اندر والُن۔ بیٚیہِ مُسلمانن دیُتمُت 1000 رۄپیہِ دعایہِ مغفرت خٲطرٕ۔ مےٚ ووٚن تۄہہِ پٔتمہِ لٹہِ تہِ، یہِ چھُ اوترے گُزریومُت۔ اللہ تعالیٰ ہس منٛگو پروردگارا، یہِ کرُن مغفور مرحوم، یہِ والُن پننِس رحمتس اندر، یہِ والُن پننِس فضلس اندر۔ بیٚیہِ دعایہِ شفا خٲطرٕ 500 رۄپیہِ سوٗزمٕتۍ۔ پروردگارس منٛگو، پروردگارا، أمِس کر شفایہِ کاملہ عطا، شفایہِ عاجلہ کرُس عطا۔ بیٚیہِ مُسلمانن 500 رۄپیہِ سوٗزمٕتۍ اولادِ نرینہ خٲطرٕ، رب العالمیٖنہ، بیٚیہِ اولادن سوز اولاد۔ پروردگارا، أمِس تہِ کر تہٕ اولادِ نرینہ عطا، صالح اولاد کرُس عطا۔ عرشہِ والہِ آگہٕ ییٚمِس تمنا، تٔمِس کر یہِ تمنا پوٗرٕ۔ پروردگارا، سٲنۍ مُصیبت کر دوٗر، سٲنۍ غم کر دوٗر۔ پروردگارا، سانٮ۪ن گۄناہن کر مغفرت، لۄکٹٮ۪ن بڑٮ۪ن گۄناہن مغفرت، کبیٖر و صغیٖر گۄناہن مغفرت۔ رۄبا، یِم زٲنِتھ مٲنِتھ گۄناہ تِمن عفو تہٕ درگُزر، یِم انزٲنی منٛز گۄناہ تِمن تہِ عفو تہٕ درگُزر۔ اکھ موج چھِ واریاہ زیادٕ، یعنی کہِ پرٛٮ۪تھ جمعہ سمکھان، سۄ چھِ دپان، "میانہِ بچی خٲطرٕ کٔرِو دُعا، سۄ گٔژھ پننہِ اتھٕ کھیٚنۍ، سۄ گٔژھ پننہِ اتھٕ چیٚنۍ، سۄ چھِ واریاہ زیادٕ علیٖل، واریاہ زیادٕ بٮ۪مار۔" رب العالمیٖنہ، تٔمِس تہِ کر شفایہِ کاملہ عطا، شفایہِ عاجلہ کرُس عطا، پننہِ شفا خانہ اندر سوز۔ گُزریومُت پروردگارا، تِم کرُکھ مغفور و مرحوم۔ بے روزگارن کر رُت روزگار عطا، روزگارن کر وسعت روزی عطا۔ رۄبا، ییٚلہِ نِکھ تیٚلہِ نِزِ أسۍ با ایمان۔ پوٚتو لکھ۔